آسان سیٚلہِ، ہاں؟ آ۔ وٕنکٮ۪س چھِ أسۍ سیلسٕے منٛز، ڈار صٲبنِس گَرَس منٛز۔ ڈار صٲبَس چھِ اَسہِ اَکھ کَتھ اِظہار کَرٕنۍ، یَتھ حقیٖقت کِس عالمَس سۭتۍ کِتھ کٔنۍ گوٚو یہِ جمع تہٕ أمۍ سٕنٛدِس دِلَس منٛز کُس خیال آو تہٕ چٲنِس دِلَس منٛز کُس خیال آو سُہ، ییٚمہِ سۭتۍ ژےٚ اللہ تعالیٰ ہَن یہِ مہربٲنی کٔرٕے، اَتھ حقیٖقتَس کُن دیُتنَے عالم، تہٕ یہِ کِتھ کٔنۍ گوٚو تہٕ اَتھ کیٛاہ بہانہٕ گوٚو، یہِ اوس اَسہِ، کیٛازِ ڈار صٲب چھُ وٕنکٮ۪س سون شاگرد، اِنشاء اللہ یہِ چھُ اولادِ صالح۔ اَسہِ چھُ تمنا تہٕ شوق اولادِ صالح گوٚژھ بَنُن، یُس ناو بُلند کَرِ ہے، گُم کَرِ ہے نہٕ کینٛہہ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ بوزُن ڈار صٲبَس کِتھ کٔنۍ گوٚو یہِ شوق تہٕ یہِ سَپُد اَسہِ سۭتۍ وابستہٕ۔ یہِ چھُ اَسہِ تمنا، أسۍ بوزو أمۍ سٕنٛدے دہنہِ پاکہٕ۔ جناب عبدالقادر میٖر صٲب، تخلص ابن غائب رحمۃ اللہ علیہ۔ تُہنٛدِ اَمہِ سوالُک جواب چھُ مےٚ نِش یَتھ صوٗرتَس منٛز کہِ پیشہٕ کِنۍ چھُس بہٕ اوسمُت اَکھ اُستاد، اوسُس وۄنۍ رِٹایَر گوٚمُت۔ تہٕ لۄکچارُک پیٖرڈ ترٛٲیِتھ، تِکیٛازِ بہٕ چھُس تِتھِس أکِس گَرَس منٛز تولُد سَپدُمُت، یَتھ زَن فارسیُک زیادٕ اثر اوس۔ خاص کر کہِ یَتھ سیلَس منٛز بہٕ روزان چھُس، اَتھ ٲسۍ وَنان نُمَن ڈارَن، یہِ ہسا چھُ چھوٹا ایران۔ یعنی یِتھ پٲٹھۍ ایرانَس منٛز چھُ فارسیُک عروٗج، تِتھَے پٲٹھۍ اوس ییٚتہِ سیلَس منٛز۔ علم و ادب اوس نزدیٖک پَہَن، نزدیٖک پَہَن۔ آواز پَتہٕ نیرُن۔ بہٕ تہِ اوسُس پنٛنٮ۪ن اسلافَن برونٛٹھ کَنٮ۪تھ بیٚہوان، مٲلِس برونٛٹھ کَنٮ۪تھ، رِشتہٕ دارَن برونٛٹھ کَنٮ۪تھ، یِم ییٚتٮ۪تھ ٲسۍ۔ تِمَن اوس زیادٕ پَہمَتھ اثر مولانا روٗمی رحمتہ اللہ علیہ، یعنی تصوفُک اثر، فکرتُک اثر۔ تہٕ اَتھ صوٗرتَس منٛز اوس مےٚ تہِ یِمَن نِش بیٚہنُک شرف کُنہِ کُنہِ ساتہٕ حٲصِل گژھان۔ آز برونٛٹھ لگ بگ 20-25 ؤری گوٚو مےٚ تہِ اَکہِ دۄہ شوق، بہٕ اوسُس جُمعہ پَرنہِ گژھان تہٕ اَتہِ اوس یِم مولوی صٲب واز پَران، بوزان اوسُس بہٕ، مگر بہٕ اوسُس پَتہٕ کُنہِ ساتہٕ گِریَسٕے منٛز روزان اَتہِ۔ پَتہٕ گوٚو مےٚ طلبِ پیٖر ہیوٗ حٲصِل، مےٚ دوٚپ، ہے، بہٕ تہِ کَرٕ ہا کینٛہہ، یہِ چھُنہٕ اَمہِ بغٲر واتان کُن۔ پَتہٕ اوس ییٚتٮ۪تھ اَکھ اَسہِ پَننُے، سُہ اوس شیخو منٛز، تٔمۍ کوٚر مےٚ تربیت۔ تربیت کٔرٕن شامَس، پٔکۍ اوس مےٚ وَنان سُہ پَرُن ختمِ لا حول ولا کھۄفتَنَس۔ شامَس اوس وَنان اسمِ اعظم پَرُن، تہٕ مےٚ کوٚر اَتھ سۭتۍ یہِ۔ مگر واریاہَس ٹایمَس۔ مگر پَتہٕ اوسُس بہٕ کَران کٲم، مےٚ اوس نہٕ سکوٗن گژھان حٲصِل کِہیٖنۍ۔ تہٕ راتھ کٮ۪ن ژورَن پَہرَن اوسُس بہٕ پَتہٕ وَدنَسٕے منٛز۔ اَکھ دۄہ گوٚو کہِ مےٚ ٲس وٲلدٕ، سۄ ٲس واریاہ نیک اَتھ صوٗرتَس منٛز، سۄے گٔے بٮ۪مار۔ تہٕ بہٕ اوسُس أمۍ سٕے کھۄرَن تَل بِہِتھ۔ مےٚ گوٚو اَکہِ دۄہَن خیال کہِ پروردِگارا، مےٚ بخشَکھ ہا ژٕ۔ أتھۍ منٛز گوٚو مےٚ، روٗدُس بہٕ راتھ کٮ۪ن ژۄن پَہرَن ہُشارٕے۔ تہٕ 2 بجے، 2:30 بجے ٹایم اوس، تہٕ مےٚ وُچھ خواب۔ خوابَس منٛز وُچھ مےٚ ہیٚرِ کَنۍ ییٚتہِ بہٕ زامُت چھُس، أتھۍ جایہِ منٛز ییٚتٮ۪س بہٕ شۄنٛگِتھ اوسُس، نفر آو نادَس، دوٚپُن، "ہے، ژٕ چھُے فلٲنۍ جایہِ نفر ژھانٛڈان۔" بہٕ ووتُس اور، اَتہِ اوس أمِس گَرُک صٲحبِ مٲلِک یُس اوس، أمۍ ووٚن، دوٚپُن، "ہے، اَسہِ چھِ أنٛدرٕ کَنۍ نفر زٕ آمٕتۍ، یِم ہسا چھِ پیٖر کھوسہٕ پورِ، بہٕ زانَکھ نہٕ یِم کینٛہہ۔" یِمو دوٚپ، "أسۍ ہسا زانون یہِ صرف غلام رسوٗل ڈار، تٔمِس وَن تہٕ یوٗرۍ یہِ۔" ییٚمہِ ساتَن بہٕ اَندَر ژاس اَتھ منٛز، جایہِ منٛز ژاس بہٕ اَندَر تہٕ اَتہِ وُچھ مےٚ اَکھ صاحب، یہِ وُچھ مےٚ پَتھ کُن بِہِتھ، أمِس بَڑٕ باحشمت بِہِتھ۔ تہٕ بیٚیہِ وُچھ مےٚ پَنُن، ییٚمۍ یہِ گۄڈٕ تربیت کٔرمٕژ ٲس، تہٕ یہِ وُچھُم برونٛٹھ کَنٮ۪تھ۔ مےٚ کوٚر السلام علیکم، مگر مےٚ باسیو پنٛنہِ جایہِ یِتھ پٲٹھۍ کانٛہہ چھُ نٮ۪مازِ منٛز اتحیاتَس بیٚہوان سلامہِ برونٛٹھ، تہٕ بہٕ تہِ بیوٗٹھُس با ادب یِمَن برونٛٹھ کَنہِ۔ تہٕ أمۍ صاحبہِ کوٚر مےٚ عرض یہِ، دوٚپُن، تُہۍ کَتہِ حظ چھِو روزان؟ مےٚ دوٚپُس، بہٕ حظ چھُس ییٚتی روزان۔ بِہِو۔ دوٚپُن، تُہۍ ؤتھِو تھوٚد۔ بہٕ گوس تھوٚد ؤتھِتھ۔ پَتہٕ بیوٗٹھُس بہٕ بیٚیہِ پَتھر۔ اَمہِ منٛز ووٚتھ تالوٗ منٛز ووٚتھ جگر۔ دوٚپُن، یہِ کٔمۍ حظ سوٗز؟ مےٚ دوٚپُس، یہِ حظ سوٗز حضوٗر، یہِ حظ سوٗز خۄدا صٲب۔ یِمَن حظ گوٚو یِہوٚے مےٚ یہِ، مان تہٕ ژٕ یہِ مُسکراہٹ ہِش۔ دوٚپُن، آو خۄدا صٲبَن سوٗزُے۔ اَمہِ پَتہٕ ووٚتھ موزٕ۔ دوٚپُن، یہِ کٔمۍ سوٗزُے؟ مےٚ دوٚپُس، یہِ حظ سوٗز حضرت خۄدا صٲب۔ یہِ ووٚتھ أمِس کُن، دوٚپنَس، یُس مےٚ گۄڈٕ تربیت اوس کران، شاید ٲس سۄے شکل آیہِ مےٚ برونٛٹھ کُن۔ دوٚپنَس، یہِ کُس، یہِ کَتھ چھُتھ دربدر کوٚرمُت، اَنُن یوکُن۔ بہٕ حظ گوس کھڑا۔ اَکھ چکر دیُت مےٚ اَتھٕ، لوٚگ مےٚ کرٛہُن گژھ۔ دوٚیِم چکر دیُت مےٚ اَتھٕ، لوٚگ مےٚ کرٛہُن گژھ۔ مےٚ کوٚر عرض، مےٚ دوٚپُس، حضرت، مےٚ کیٛاہ چھُ یوٗت گۄناہ کوٚرمُت کہِ مےٚ چھِ اَتھٕ گژھان کرٛہِنۍ؟ دوٚپُس، ترٛاو نظر وُچھ بُتھِ۔ مےٚ حظ وُچھ شیٖشوٗ لَب کھسان، شیٖشہٕ کھسان لَبہِ مٔنٛزۍ۔ دوٚپُن، ترٛاو سا گوٚبرا نظر یوکُن، بُتھ چھُ نوٗرٲنی گژھان۔ یِم حظ دِتِکھ مےٚ ستھ چکر۔ اَمہِ پَتَن دوٚپنَس، ووٚتھ سا، نیوٗکھ سُہ۔ بُتھِ اوس اَسہِ بۄن کُن آستان، بۄن کُن ڈوٗنکہٕ لَکھ، أتھۍ حظ ترٛوو یِمو، ییٚمہِ سۭتۍ ڈوٗن چھُنہ سُہ پھَم، یہِ، تَتھ کیٛاہ؟ گۄلُر۔ ڈوٗنۍ۔ کیٛاہ چھِ تَتھ؟ دوٗنۍ وَنان، دوٗنۍ۔ دوٗنۍ۔ یِہوٚے ترٛٲو أمۍ۔ دوٚپُن، واے سا یہِ۔ مےٚ دوٚپُس، حضرت، مےٚ چھَنہٕ زانٛہہ یہِ وٲیمٕژ، نہ چھُ مےٚ پَتہ۔ تہٕ اوٚتَتھ تام نہ زانہٕ ہا بہٕ گٮ۪وُن بوزُن، نہ چھُ مےٚ فِکرِ توٚرمُت زانٛہہ۔ تہٕ یہِ حظ ووٚتھ، دوٚپُن، ہے، ژےٚ چھُسَے بہٕ دَپان واے، ژٕ وَن یا حضرت سلطان العارفین، ترٛیٚیہِ لَٹہِ ؤنۍ زِ۔ یا حضرت سلطان العارفین، یا حضرت سلطان العارفین رحمتہ اللہ علیہ۔ اگر مون نہٕ أمۍ، تیٚلہِ ؤنۍ زِ یا حضرت علی کرم تعالیٰ وجہہ، یا حضرت علی کرم تعالیٰ وجہہ، یا حضرت علی، ترٛیٚیہِ لَٹہِ۔ سُہ وَنہِ حظ وایہِ ہا بہٕ، مگر ییٚمہِ سۭتۍ یہِ وایہِ ہا، اَتھ چھِ وَنان شاید دستہٕ۔ دستہٕ، آ۔ مےٚ دوٚپُس، مےٚ نہ حظ چھُنہٕ سُہ کِہیٖنۍ۔ أمۍ حظ کوٚڑ یِتھ پٲٹھۍ تہٕ یہِ دیُت مےٚ أمۍ اَتھَس کٮ۪تھ۔ یُتھُے مےٚ اَکھ دَب ترٛوو، مےٚ کوٚر یا حضرت سلطان العارفین، مےٚ حظ آیہِ یہِ تار اَتھَس کٮ۪تھ۔ بہٕ حظ اَمے تارِ پٮ۪ٹھ پَکان، بہٕ چھُس پَکان پیٚٹھی آسمٲنی۔ تہٕ بہٕ چھُس وٕچھان بۄنہٕ تھل کَران لُکھ، باقٕے چیٖز کَران، تہٕ بہٕ چھُس اَمے تارِ پَکان، یوٚتام بہٕ حضرت محبوب العالم سٕنٛدِس دربارَس منٛز ووتُس۔ اَتہِ ٲسۍ مۄنٛجہِ گٔرۍ، بٮ۪مار، مُسافِر، تہٕ بہٕ چھُس یِمَن کُن دِوان نظر۔ تہٕ یہِ مےٚ آیہِ بیٚیہِ کرٛٮ۪کھ، ژٕ اَژ سا اَندَر، ژےٚ چھِ أسۍ پرٛاران ییٚتٮ۪تھ، ژٕ کَتھ چھُکھ ییٚتٮ۪تھ پَتھ، ژےٚ ترٛاوَکھ یِم، ژےٚ چھِنہٕ بٮ۪مارَن کَرُن وٕنکیٚنَس کِہیٖنۍ۔ بہٕ حظ ژاس اَندَر، اَتہِ حظ وٕچھ مےٚ شےٚ صاحب، یِمَن وٕچھ مےٚ دستار گٔنٛڈِتھ، بَڑٕ باحشمتَس منٛز، تہٕ ریشمہٕ نوٗرٲنی بُتھ کٔرِتھ۔ تہٕ یِمَن پھیٖرِنَس شےٚ پَلیٹ برونٛٹھ کَنٮ۪تھ۔ سٔتِم حظ وٕچھ مےٚ یوکُن، اَتھ وٕچھ مےٚ چَمچہٕ تہٕ پَلیٹ۔ یِمو ووٚن، دوٚپُکھ، ہے، بَڑٕ لیٹ کوٚرُتھ ژےٚ اَسہِ، اَسہِ اوسُے ژےٚ یوٗت کال پرٛاران۔ یُتھُے حظ مےٚ یہِ، یِمو تہِ حظ پِلنوو یہِ پَلیٹ تہٕ یہِ تہِ کھیوٚو مےٚ، بیٚیہِ تُل یہِ چَمچہٕ سۭتۍ تہِ تُج مےٚ۔ دوٚپُکھ، وۄتھ وۄنۍ، اَسہِ چھُ وۄنۍ اَندَر اَژُن۔ مےٚ دوٚپُس، وۄنۍ کوٚت چھُ اَسہِ گژھُن؟ دوٚپُن، وۄنۍ چھُ اَسہِ گژھُن حضرت سلطان العارفینَس رحمتہ اللہ علیہ۔ یُتھُے حظ أسۍ اَندَر ژاے، اَتہِ حظ گٔے نوٗرٲنی کیفیت، مطلب نوٗرٕے نوٗر گوٚو اَتہِ۔ نوٗرٕ منٛز گٔے آواز۔ دوٚپُکھ، چاہے روٗد آسہِ یا رب آسہِ، چاہے سختی آسہِ یا آرام آسہِ، یہِ جاے ترٛٲیزِ نہٕ۔ اَمہِ پَتہٕ حظ گوٚو سلسلہٕ۔ بہٕ گوس ہُشار، مےٚ ٲسۍ سٲرسٕے جِسمَس عٲرق آمٕتۍ۔ پنٛنہِ حساب، اَمہِ دۄہ کہِ حساب اوٚن مےٚ ماز سیر 5 پاوٕ۔ مےٚ حظ اوٚن مُقٲمی پیٖر تہٕ مےٚ پوٚر ختمہِ محبوب العالم۔ اَمہِ پَتہٕ ٲس مےٚ، گٔے کَمٕے، زٕے ژورے دۄہ گٔے۔ تہٕ مےٚ حظ چھِ ہَرن ہمشیر، یِہُنٛدُے، أمۍ ووٚن مےٚ، دوٚپُن، ہے، اَسہِ چھُ پیٖر صٲبَس یُن، ژٕ تہِ آکھ یور۔ مگر اَتھ راتَس منٛز اوسُس بہٕ خواب وٕچھان، یۄس یہِ نٔژلا پوٗرِس تہٕ قٲدۍ پوٗرِس درمیان کۄل چھِ، یہِ چھِ اَپٲری ہَرن کِنی وَسان۔ بہٕ حظ وٕچھان اَتھ منٛز بہٕ دۄدٕ سۭتۍ بُتھ چھَلان۔ ییٚمہِ ساتہٕ بہٕ وۄنۍ اوٚتَتھ ووتُس، أسۍ ؤتھۍ نٔژلا پورِ تہٕ نٔژلا پورِ پٮ۪ٹھَے چھِ یہِ کۄل وَسان۔ ییٚتٮ۪تھ مےٚ یہِ وٕچھ، یہِ خوابَس منٛز یہِ بُتھ بہٕ چھَلان، دۄد مَتھان بُتھِس۔ أتی حظ چھُس بہٕ وٕچھان، بہٕ حظ ووتُس اوٚتَتھ تہٕ بہٕ رُکیٛاس اَتٮ۪تھ۔ مےٚ ٲس بیٛاکھ بٔچی تہِ سۭتۍ لۄکٕٹ۔ اَمہِ پَتہٕ وٲتۍ أسۍ ہَرٕ۔ شامُک ٹایم اوس تہٕ اَتہِ اوس جنابِ عبدالقادر میٖر صاحب ابنِ غایب رحمتہ اللہ علیہ۔ یِمَن اوس پَنُن اَتہِ یِمَن پَنٕنۍ یِم کینٛہہ بَچہٕ طٲلب سۭتۍ۔ طٲلب سۭتۍ۔ مےٚ پٔر نٮ۪ماز، نٮ۪ماز پٔرِتھ پرُژھ مےٚ یِمَن، تۄہہِ کیٛاہ چھُو ییٚتہِ کَرُن؟ دوٚپُکھ، اَسہِ حظ چھُ پَنٕنۍ محفِل کَرٕنۍ۔ مےٚ پٔر کھۄفتَن نٮ۪ماز تہٕ مےٚ دوٚپ، بہٕ شۄنٛگہٕ وۄنۍ، کیٛازِ نٮ۪ماز اوسُس بہٕ یِمَن دۄہَن زیادَے پَران۔ تہٕ پَتہٕ درٛاو میٖر صٲب رحمتہ اللہ علیہ نٮ۪بَر، دوٚپُن، کیٛاہ حظ ڈار صٲب شۄنٛگِوا؟ مےٚ دوٚپُس، اَہَن حظ شۄنٛگُس۔ منٛزٕ حظ گٔے صرف 2-3 مِنَٹ تہٕ اَپارِ گٔے محفِل شروٗع تہٕ بہٕ تہِ ژاس۔ مےٚ چھُنہٕ اوٚتام نہ ظٲہری یِتھ پٲٹھۍ ظٲہری صوٗرتَن منٛز نہ گٮ۪وُن بوٗزمُت نہ فِکرِ توٚرمُت۔ بہٕ تہِ حظ ووتُس تور تہٕ مےٚ تہِ کٔرۍ یِمَن سوال جواب کینٛہہ۔ اَتہِ ٲسۍ یِمَن پَنٕنۍ تہِ طٲلب۔ پَتہٕ کٔر یِمو نظرِ عنایت مےٚ کُن تہٕ مےٚ توٚر پانَے فِکرِ گٮ۪وُن۔ تہٕ اَتھ راتَس، یِم آسہٕ شاید 10 بجے، 10 بجہِ پٮ۪ٹھ برابر یوٚتام بانٛگہِ ہُنٛد ٹایم ووت، اوٚتام روٗدُس بہٕ گِریَس منٛز تہٕ وَدان۔ پَتہٕ اوس سُہ رحمتُکُے وقت، تہٕ ییٚمہِ ساتہٕ مےٚ جناب عبدالقادر میٖر صٲب رحمتہ اللہ علیہ تربیت کٔر۔ اَمہِ تربیت پَتہٕ روٗدُس بہٕ ثٲبِت قدمٕے۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، تہٕ یۄس ہۄ شکل ٲس، یۄس مےٚ ہُتہِ ہٲوٕکھ، ییٚمہِ ساتہٕ بہٕ کمرس منٛز نیوٗہَس، دوٚپُکھ، "یہِ ہسا چھُ اَتہِ احد صٲب سوپور۔" مےٚ اوس لۄکچارَس منٛز وٕچھمُت یہِ، بہٕ اوسُس ایٚکسکرشن گوٚمُت، تَمہِ دۄہَن اوس مےٚ وٕچھمُت احد صٲب سوپور، مگر سُہ اوس اَتھ ننٛگہٕ حالتَسٕے منٛز۔ تہٕ تٔمِس اوس نہٕ نٲلۍ کینٛہہ، سُہ اوس عُریانیتَس منٛز تَمہِ ساتہٕ۔ اَمہِ پَتہٕ چھُس بہٕ کَران شک، یہِ نہ اَتھ پتہٕ پانہٕ ؤنۍ یہِ، مےٚ دوٚپ، مےٚ اوس ہُمہِ دۄہ وٕچھمُت یہِ، یہِ چھُنہٕ سُہ صاحب کینٛہہ۔ اَتھ چھِ واریاہ فرق مےٚ گیپ باسان، کیٛازِ تِہٕنٛز شکل تہٕ صوٗرت چھِ اَکھ، نُہٕنٛز ٲس بیٛاکھ، یِمو صاحبو بہٕ اور سوٗزُس۔ پَتہٕ حظ گوٚو اَکھ دۄہ کہِ بہٕ اوسُس گَرِ تہٕ مےٚ کوٚرُکھ فون، دوٚپُکھ، "اَسہِ حظ چھےٚ ؤترٕ ہیل محفِل۔" شاید ٲس محفِلہِ، یہِ محفِلہِ سماع۔ بہٕ حظ ووتُس اور لیٹ، تہٕ 2 بجے ٹایم اوس تہٕ اَتہِ لوٚگ محفِل لٔج اَتہِ، گٮ۪وُن اوس چلان۔ تہٕ مےٚ حظ آیہِ سۄے صوٗرت 2 بجے راتھ، مگر مےٚ گوٚو گِریہ، وَدنَسٕے کُن گوٚو مےٚ زیادٕ۔ تہٕ مےٚ وٕچھ یِہوٚے عبدالقادر میٖر صٲب، تِمے تٔتھۍ حالتَس منٛز رحمتہ اللہ علیہ، یِمو مےٚ ہُتہِ اَتھ گۄڈٕنِکہِ دۄہَن دوٚپمُت اوس، یہِ تُلیُن تہٕ یہِ واتنٲیُن۔ تہٕ مےٚ حظ باسیو تسکیٖن دِلَس کہِ یِمَے ٲسۍ تِم صاحب، کیٛازِ مےٚ وٕچھ ییٚتہِ تہِ یِہوٚے، ہُتہِ تہِ یِہوٚے۔ تہٕ اَمہِ سۭتۍ حظ گوٚو مےٚ پَتہٕ وارٕ وارٕ، وارٕ وارٕ شوقہِ نبی صلی اللہ علیہ، راہِ نبیَس کُن پَکنُک زیادٕ کٔشِش۔ بہٕ تہِ روٗدُس پَتہٕ پَکان حتیٰ الوسع، وۄنۍ یہِ مےٚ پَنُن حِساب اوس، تہٕ بہٕ تہِ روٗدُس پَکان۔ تہٕ اَتھ دوران حظ وٕچھ مےٚ بیٚیہِ کینٛہہ واقعات، یِم بہٕ وٕنکیٚنَس یَژھان چھُس مُفصل یہِ کَم وقتَس منٛز بیان کَرُن۔ مےٚ حظ گوٚو اَکہِ دۄہ خیال کہِ واریاہو ووٚن مےٚ، دوٚپُکھ، عبدالقادر میٖر صٲب نہ سا چھُنہٕ یِتھ پٲٹھۍ ظٲہری صوٗرتَن منٛز پوٚرمُت، رحمتہ اللہ علیہ۔ تِمو نہ حظ چھُنہٕ ظٲہری صوٗرتَن منٛز پوٚرمُت کینٛہہ۔ بہٕ حظ بیوٗٹھُس، ژیر اوس ٹایم۔ مےٚ دوٚپ، میٖر صٲبُن مےٚ سٲری وَنان کہِ یِمو چھُنہٕ کُنہِ ظٲہری صوٗرت، پانہٕ تہِ اوس مےٚ یِمَن عرض کوٚرمُت کہِ مےٚ، تۄہہِ چھُو حظ کُنہِ جایہِ؟ دوٚپُن، نہ، اَسہِ چھُنہٕ پوٚرمُت کینٛہہ۔ البتہ لۄکچارٕ پٮ۪ٹھَے، 8-10 وَہرِ پٮ۪ٹھَے اوس مےٚ أتھۍ فقیٖرتِس سۭتۍ، بہٕ اوسُس پیٖرَن فقیٖرَن نِش گژھان تہٕ تَمیُک اوس۔ مےٚ حظ گوٚو یہِ خیال دِلَس منٛز۔ تہٕ یِہوٚے پاسہِ ٲخرُکُے ٹایم اوس تہٕ بہٕ چھُس وٕچھان خواب، خوابَس منٛز بہٕ وٕچھان۔ بہٕ حظ کھوٚتُس ییٚتہِ پٮ۪ٹھ بَسہِ۔ اَسہِ چھِ اَکھ وَتھ نیران اَتٮ۪تھ، چَک پوسٹ چھُ تَتھ سۄنہٕ پہہ وَنان۔ اَکھ نیران چھُ گوٚنٛدۍ پوٗر کُنَتھ، بیٛاکھ چھُ وَسان بیٖروٗ کُنَتھ۔ بہٕ حظ چھُس اَتھ بَسہِ منٛز تہٕ اَتٮ۪تھ وٕچھ مےٚ جَنڈٕ لَگٲیِتھ۔ یِمَن وٕچھ مےٚ لیٖکھِتھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلیٰ آلہ وصحبہ واولیائہ وسلم۔ تہٕ اَتہِ چھُس بہٕ وٕچھان، دَپان، ہے، ییٚتہِ کیٛاہ دٔلیٖل چھِ، یَتھ کیٛاہ چھِ جَنڈٕ؟ بیٚیہِ حظ چھُ مےٚ اَتہِ مُشُک یِوان، سٲرسٕے عطرِ مُشُک یِوان۔ ییٚتہِ کیٛاہ دٔلیٖل چھِ، اَتہِ چھِ چیکِنٛگ گژھان۔ دوٚپُکھ، یور حظ چھُ یُن رسوٗلِ پاک صلی اللہ علیہ وآلہ وسلم۔ مےٚ تہِ حظ، یِم حظ ٲسۍ کارڈ وٕچھان اَتہِ۔ مےٚ دوٚپُکھ، نیر ژٕ، ژےٚ چھی کارڈ پَننُے ٲسِتھ تہٕ ژےٚ چھے نہٕ پریشٲنی کینٛہہ، تہٕ نیر۔ بہٕ حظ کھوٚتُس ہیوٚر ہالَس منٛز۔ اَتہِ وٕچھ مےٚ بٔڑۍ بٔڑۍ پروفیسر وٕچھ مےٚ۔ یِم پٔرۍمٕتۍ لیکھمٕتۍ وٕچھ مےٚ ظٲہری صوٗرتَن منٛز یِم۔ أتھۍ منٛز چھُس بہٕ تہِ بِہِتھ اَتٮ۪تھ۔ تانۍ آو جناب عبدالقادر میٖر صاحب رحمتہ اللہ علیہ۔ تہٕ بہٕ چھُس، مےٚ حظ گوٚو دِلَس منٛز خیال، ہے، مےٚ چھِ واریاہ پٔرۍمٕتۍ، PhD وٲلۍ چھِ، MA وٲلۍ چھِ، باقٕے چھِ، بٔڑۍ بٔڑۍ سکالر چھِ۔ تہٕ میٖر صٲب کیٛاہ چھُ، یِمو چھُنہٕ یِتھ پٲٹھۍ پوٚرمُت کینٛہہ۔ تہٕ أتھۍ منٛز حظ گٔے یِم کھڑا۔ تہٕ بہٕ چھُس پننہِ جایہِ، دِلَس منٛز چھِ مےٚ تھرتھراہٹ ہِش کہِ مےٚ دوٚپ، وۄنۍ گوٚژھ میٖر صٲب کینٛہہ وَنُن، تہٕ پروردگارا عزت تھٲیزِ وۄنۍ۔ تہٕ أتھۍ منٛز ییٚمہِ ساتہٕ یِم کھڑا گٔے، تہٕ یِمو حظ دیُت سُہ خطبہٕ، یعنی مےٚ چھُنہٕ وٕنکیٚنَس تہِ پننہِ جایہِ باسان کہِ سٲری یِم اَتہِ ٲسۍ، تِم گٔے مُتٲثِر تہٕ أتھۍ منٛز گٔے شیر اَتہِ۔ تہٕ پَتہٕ فرموو جنابِ میٖر صٲب رحمتہ اللہ علیہ، دوٚپُکھ، وۄنۍ ہسا یِیہِ جنابِ رسوٗلِ پاک صلی اللہ علیہ وسلم۔ تہٕ یِم حظ یُتھُے ڈایسَس پٮ۪ٹھ کھڑا گٔے، تہٕ بہٕ حظ گوس بیدار، تہٕ مگر مےٚ ٲسۍ سٲرسٕے جسمَس عٲرق آمٕتۍ۔ تہٕ مےٚ حظ گوٚو پنٛنِس اَتھ منٛز یہِ خیال، مےٚ دوٚپ، یُس تہِ زَن علم چھُ، علمِ لدُنی حسابَس منٛز، تہٕ یِمَن نِش چھُنہٕ کانٛہہ علم دوٗر۔ تہٕ اَمہِ سۭتۍ روٗد مےٚ، بیٚیہِ گوٚو مےٚ شوق۔ مےٚ دوٚپ، نہ، یۄس مےٚ اَصٕل وَتھ چھِ، سۄ چھِ فقیٖری۔ تہٕ فقیٖرَس چھُ سارنٕے یِمَن شٮ۪نوٕنی طرفَن میُل آسان۔ تہٕ وارٕ وارٕ، وارٕ وارٕ، تہٕ بہٕ چھُس اللہ تعالیٰ ہَس منٛگان کہِ پروردگارا، مےٚ تھاو ثٲبت قدم اَتھ پٮ۪ٹھ۔ یُس مےٚ فقیٖری ہُنٛد یہِ داغ، یہِ پیوند چھُ، یہِ تھاوُن موٗجوٗد۔ تہٕ جناب عبدالقادر میٖر صٲبُن سایہِ تھاو مےٚ پٮ۪ٹھ موٗجوٗد۔ تہٕ یِہٕنٛز رضا چھِ، اگر مےٚ یِہٕنٛز رضا حٲصِل سپدِ، سۄے گٔے مےٚ جناب رسوٗلِ پاکَن ہٕنٛز صلی اللہ علیہ وسلم ہٕنٛز رضا۔ سۄے چھِ مےٚ رضا خدایہِ ذوالجلال سٕنٛز رضا۔ اگر مےٚ پَنُن مرشد پاک رٲضی آسہِ، یَس پَنُن مرشد پاک رٲضی آسہِ، تَس چھُ رٲضی رسوٗلِ اکرم صلی اللہ علیہ وسلم، تَس چھُ رٲضی خداے۔ تہٕ اللہ تعالیٰ تھٲیِن مےٚ اَتھ پٮ۪ٹھ ثٲبت قدم۔ وآخر دعوانا أن الحمد لله رب العالمين۔ فرمومُت رسول پاک صلی اللہ علیہ وسلم، الفقر فقري والفقر مني۔ فقر چھُ میون تہٕ فقیٖر تہِ چھُ میٲنی۔ کیٛازِ ییٚمہِ ساتہٕ فقر وٕچھو، تَتھ چھُنہٕ شک روزان، کیٛازِ سُہ چھُ شکہٕ روٚس سۄ وَتھا، یَتھ واٹھ چھُ گژھان ألفہٕ پٮ۪ٹھٕ ییَس تام۔ تِتھ کٔنۍ چھُس واٹھ گژھان، یِتھ کٔنۍ شکو تہٕ شُبہو منٛزٕ کوٚڈُن سون جدِ پاک آدم علیٰ نبی الصلوۃ والسلام تَمہِ وِزِ، ییٚمہِ ساتہٕ ملکوٗت اوس وُنہِ پننُے، ییٚمہِ ساتہٕ نوٗرِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم اوس تابان۔ پتہٕ ییٚمہِ ساتہٕ شوق گوٚو اللہ تعالیٰ ہَس، بہٕ بناوَن پنُن خلیفہٕ، أتی آو حُکم ملکوٗتَس، تُہۍ کٔرِو سا جمع یِم ژور چیٖز۔ ییٚلہِ یِم جمع کٔرِتھ بنٲوٕکھ اکھ شکل، بنٲوٕکھ نا اکھ شکل؟ گوٚو، یِتھ کٔنۍ أسۍ وٕنکیٚس أکِس تصویٖرس وٕچھان چھِ، یہِ تصویٖر چھِ ہوٗ بہ ہوٗ یِہوٚے آسان، یُس یہِ تصویٖر تُلنہٕ چھِ یِوان۔ مگر اَتھ منٛز چھَنہٕ یہِ زِندگی آسان۔ یِتھَے کٔنۍ بنٲوٕکھ یہِ شکل۔ پتہٕ تُل اللہ تعالیٰ فرماوان، مےٚ ہسا تُل پننہِ نوٗرٕ منٛز اکھ حصہ تہٕ ترٛووُم آدمس۔ ادٕ ہسا لوٚگ وٕچھنہِ تہِ تہٕ بوزنہِ تہِ۔ مگر یہِ کتھ گژھِ گۄڈٕ أکِس طٲلبس ترٕنۍ فِکرِ، یا اکھ اعلان کرن وول، أمِس گژھِ گۄڈٕ یہِ ترُن فِکرِ، أمِس منٛز کیٛاہ آو ترٛاونہٕ۔ أتی لوٚگ وٕچھنہِ تہِ تہٕ بوزنہِ تہِ۔ وۄنۍ چھُ وٕچھُن، وٕچھنہِ کیٛاہ لوٚگ تہٕ بوزنہِ کیٛاہ لوٚگ۔ یہِ چھُ تَمے ساتہٕ تران فِکرِ، ییٚمہِ ساتہٕ أمِس یہِ واٹھ چھُ گژھان تَتھ جایہِ سۭتۍ، ییٚتٮ۪تھ فرموو رسوٗلِ پاک صلی اللہ علیہ وآلہ وسلمو، الفقر فقری والفقر منی، فقر چھُ میون تہٕ فقیٖر تہِ چھُ میٲنی۔ فقیٖر اگر یی، کیٛازِ وٕنکیٚس چھِ بظٲہِر سانٮ۪ن چشمن ژھایہِ نوٗرِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم، 1450 ؤری چھِ وٕنیُک تام گژھان۔ مگر یُس یہِ فقرُت چھُ، یِمن چھُ تَمے ساتہٕ تہِ عیان گژھان، ییٚمہِ ساتہٕ اَتھ پرکرتہِ سۭتۍ چھِ رَلان۔ اَتھ پرکرتِس کرور ووٚد ؤری گٔژھِتھ تہِ آسہِ شوٚد تہٕ صاف، اَتھ آسہِ نہٕ مِلاوَٹھ، اَتھ آسہِ تِتھٲے کَنہِ واٹھ، ییٚمہِ ساتہٕ بُنیادَس پٮ۪ٹھ چھُ واٹھ لوٚگمُت۔ تَوَے چھُ پھکرُت شکو تہٕ شُبہو روٚس۔ کیٛازِ فرموو رسوٗلِ پاک صلی اللہ علیہ وآلہ وسلمو، یِم بقایت آمٕژ آیہِ، یِم بقایت پیغمبر سوٗزۍ اللہ تعالیٰ، تِہنٛدِس اُمتس ہسا گژھن 72 فرقہٕ، مگر میٲنِس گژھن 73 فرقہٕ۔ مگر پتہٕ اعلٲنی کران رسوٗلِ پاک صلی اللہ علیہ وسلم، الفقر فقری والفقر۔ یۄس ہسا یہِ جماعت آسہِ، یہِ ہسا آسہِ شکو تہٕ شُبہو روٚس، تتھ نوٗرس تِتھے کٔنۍ گژھ کران، یِتھ کٔنۍ یہِ نوٗر تِمن پچھان آسہِ گوٚمُت۔ کیٛازِ تِمن آسہِ شک تہٕ شُبہہ، تِم آسن ماسِوا تِتھے کٔنۍ تتھ سۭتۍ، یِتھ کٔنۍ ژھور سٲنۍ جدِ پاک آدم علیٰ نبی الصلوۃ والسلامن أتی کوٚرنس توبہٕ قبوٗل۔ کیٛازِ یہِ چھُ دُنیا خسارُک، یَتھ خسارس منٛز چھِ أسۍ آمٕتۍ ترٛاونہٕ۔ سون جدِ پاک تہِ آو خسارس منٛز تَمہِ ساتہٕ ترٛاونہٕ، ییٚمہِ ساتہٕ دُنیاہَس منٛز ترٛاونہٕ آو۔ واریاہَس کالَس کوٚرُن پَتہٕ گِریہ۔ پَتہٕ ییٚلہِ اللہ تعالیٰ ہَن اوش دیُتُس، زوٚن دیُتُس، پَتہٕ وُچھُن لیٚکھِتھ عرشہِ کِس تھمبَس نامہِ پاکہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پَتہٕ اوٚنُن وسیٖلہٕ، بَنییَس وسالت، کوٚرُس اللہ تعالیٰ ہَن توبہٕ قبوٗل۔ مگر یہِ عرشُک تھمب، گۄڈٕ گوٚژھ یہِ سمجھ یُن۔ ییٚلہِ یہِ سمجھ یِیَس، پَتہٕ چھُ وُچھُن، کَتٮ۪تھ چھُ مےٚ یہِ وسیٖلہٕ اَنُن تہٕ کَتٮ۪تھ چھُم وسالت بَنان۔ تہٕ اللہ تعالیٰ تھٲینو ثٲبِت قدم۔ تہٕ اِنشاءاللہ، اِنشاءاللہ، کیٛازِ وَتھ تہِ چھِ یِہوٚے، کَتھ تہِ چھِ یِہوٚے۔ ییٚمہِ ساتہٕ قرآنِ پاکَس صحیح سَزو، علمدارِ کشمیٖر رحمتہ اللہ علیہ فرماوان، یَتھ واوٕ حالے ژونٛگ کُس زالے، تِلہٕ کَنہِ زالُن چھُس علم تہٕ دیٖن، پر کَتھ سیٚدِتھ ییٚلہِ سِر کَتھ پالے، تیٚلہِ چھُس کُل علم الف لام تہٕ میٖم۔ گوٚو، یہِ چھُ نقلہٕ پٲٹھۍ تہِ ہٲیِتھ، یہِ چھُ اصلہٕ پٲٹھۍ تہِ ہٲیِتھ۔ ییٚلہِ ساتہٕ نقلس نظر دِمو، نقلس تہِ چھُنہٕ اَتھ معنی کٔڈِتھ۔ تَوَے چھِ عٲلِم وَنان، یِم چھِ حروفِ مقطعات۔ اَمیُک معنی زانہِ خۄدا، بیٚیہِ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ مگر عاشق وَنان، کُل ہسا چھُ علم یُتُے، مگر تِمو پچھون حقیٖقتی ییٚتنَس تِمن اکھ نِشانہ چھُ پننِسٕے رویَس منٛز۔ پتہٕ ییٚلہِ تِمو پچھون تَتٮ۪تھ، کِتھ کٔنۍ چھُ الف لام تہٕ میٖم جمع گوٚو یُتُے کُل۔ پتہٕ چھِ یِم سرٕ کران تہٕ پتہٕ چھِ 30 سپارن ہُنٛد معنی نیران یِموٕے ترٛیٚیو حروفو منٛز۔ اللہ تعالیٰ تھٲوِن ثٲبِت قدم۔ اِنشاءاللہ سٲنۍ اُمید تہِ چھےٚ سۄے، سٲنۍ آش تہِ چھےٚ سۄے، کیٛازِ یہِ باغ گژھِ پھۄلُن تہٕ پھوٗلُن۔ تہٕ اَتھ منٛز چھُ شُکُر تَس کُن، ییٚمۍ یہِ عطا اَسہِ کوٚر۔ شُکُر الحمدللہ رب العالمین۔